تبارك وتعالى في القرآن الكريم: عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. كما قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. بندگانِ خدا، ماہِ رمضان المبارک، یُس مبارک رٲژ ٲس تہٕ مبارک دۄہو سۭتۍ بٔرِتھ رٮ۪تھ چھُ، پروردگارِ عالمن یِتھ پٲٹھۍ ایامِ خدا پنٕنۍ ایام تھٲیِن مختلف ایامن پٮ۪ٹھ فضیلت تھاون وٲلۍ ایام، یِتھے پٲٹھۍ چھِ کینٛہہ لیالی تہِ، کینٛہہ رٲژ تہِ چھِ تِم، یِم تمام رٲژن پٮ۪ٹھ افضل تہٕ اشرف چھِ۔ یِتھے پٲٹھۍ چھِ کینٛہہ دۄہ، یِم دۄہ کینٛژن دۄہن پٮ۪ٹھ متبرک تہٕ معظم چھِ۔ اور تمہِ پتہٕ چھُ یِتھے پٲٹھۍ اکھ رٮ۪تھا، یُس تمام رٮ۪تن پٮ۪ٹھ فضیلت تھاون وول چھُ۔ کُلن چھُ پروردگارِ عالم یژھان پننٮ۪ن بندن نِش تقویٰ الٰہی۔ لبِ لباب چھُ ییٚمہِ کائناتُک، ییٚمہِ زمین و آسمانُک، تۄہہِ تہٕ میون، میانہِ خلقتُک لبِ لباب چھُ یہِ کہِ أسۍ گژھو پروردگارِ عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرٕنۍ۔ پروردگارِ عالم سُنٛد حُکم یہِ کینٛژھا آسہِ، تتھ منٛز چھِ بندٕ سٕنٛدِ خٲطرٕ بہتری آسان۔ بندٕ چھُنہٕ ہٮ۪کان سمجھِتھ وقتی طور کہِ اتھ منٛز کۭژاہ بہتری چھِ میانہِ باپتھ، مگر پروردگارِ عالم یتھ خیر ونہِ، ذالکم خیر لکم، یتھ تُہنٛدِ خٲطرٕ خیر ونہِ، سمجھ گٔے سُہ چھُ واجبی امر آسان۔ واجب چھُ انسانس پٮ۪ٹھ تمہِ ساتہٕ کانٛہہ چیٖز سپدان، ییٚمہِ ساتہٕ پروردگارِ عالم پانہٕ ونہِ کُنہِ چیٖزس متعلق، کُنہِ وقتس متعلق، کُنہِ رٲژ متعلق، کُنہِ رٮ۪تس متعلق، ذالکم خیر لکم، یا کُنہِ عملہِ متعلق ونہِ ذالکم خیر لکم، یہِ ہسا چھُ تُہنٛدِ خٲطرٕ بہتر۔ یِتھ پٲٹھۍ یتھ سورہ جمعہس منٛز تہِ چھُ ارشاد سپدان، ذالکم خیر لکم، اگر ہسا تُہۍ پنُن ہیوٚن تہٕ کٕنُن ترٛٲیِو، یہِ ہسا چھُ تُہنٛدِ خٲطرٕ جمعہ دۄہ بہتر۔ مگر بعض چھِنہٕ سمجھان اتھ خداے تعالیٰ سٕنٛدِس حُکمس۔ وجوبیت چھِ یِوان، وجوبیت چھِ ونان یُس چیٖز پروردگارِ عالمن انسانن پٮ۪ٹھ، پننٮ۪ن بندن پٮ۪ٹھ واجب کوٚر۔ پرٛٮ۪تھ کُنہِ تتھ آیتس منٛز یتھ منٛز پروردگارِ عالم ذالکم خیر لکم استعمال چھُ کران، سُہ چھُ آسان وجوبٕچ دلالت بذاتِ خود تھاوان۔ اگرچہ تتھ منٛز صیغہ امر گژھِ نہٕ استعمال کِہیٖنۍ، مگر سُہ چھُ انسان سٕنٛدِ خٲطرٕ واجب آسان۔ لہذا بہتریٖن ذٔریعہٕ چھُ انسانس، بہتریٖن شرف چھُ انسانس تمہِ ساتہٕ سپدان، ییٚمہِ ساتہٕ سُہ پنُن پان با تقویٰ بنایہِ، محفوظ تھایہِ پرٛٮ۪تھ بُرٲیی نِش، پرٛٮ۪تھ گُناہ نِش، پرٛٮ۪تھ دنسہٕ نِش۔ یہِ چھُ انسانس پانس شرف۔ پروردگارِ عالمس نہ چھُ انسان سٕنٛدِ عملِ خیر کرنہٕ سۭتۍ کانٛہہ فٲیدٕ اور نہ چھُ انسان سٕنٛدِ معصیت کٲری کرنہٕ سۭتۍ کانٛہہ نۄقصان۔ یِم دۄنوَے چھِ انسانس پانس گژھان کریڈٹ، یتھ أسۍ ونو کہِ یِم چھِ انسانس پانس بکار یِوان۔ اگر انسان اصل کرِ، خداے تعالیٰ سٕنٛز عبادت کرِ، بہتر یِیَس تتہِ پروردگارِ عالم، کرٮ۪س پننہِ بارگاہہِ منٛز عزت تہٕ آبروٗ سان دِیَس جاے۔ اور اگر یتھ دُنیاہس منٛز نافرمٲنی کرِ، تتہِ آسٮ۪س تمے آیہِ تتھ عقاب تہٕ سزا۔ لہذا وۄنۍ چھُ انسان سٕنٛز عقل، تِکیازِ انسان چھُ اشرف مخلوق، امہِ موٗجوٗب أمِس منٛز چھُ پروردگارِ عالمن عقل ودیعت کٔرمٕژ۔ عقل چھِ ونان یہِ کہِ أسۍ کرو خداے تعالیٰ سٕنٛز عبادت۔ عقل چھنہٕ ونان کہِ أسۍ کرو خداے تعالیٰ سٕنٛز معصیت۔ لہذا ضروٗری چھُ انسان سٕنٛدِ خٲطرٕ کہِ یہِ کرِ تقویٰ الٰہی اختیار۔ کوتاہ بہتریٖن رٮ۪تھ آو اسہِ برونٛٹھ کُن، یتھ متعلق تۄہہِ پانہٕ وٕچھِو کہِ مےٚ کوٚر پٔتمہِ جمعہ پٮ۪ٹھ تہِ عرض، پروردگار عالم سُنٛد نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرمو، "قد اقبل الیکم شہر اللہ الاکبر"، تۄہہِ برونٛٹھ کُن چھُ پکان پروردگار عالم سُنٛد ساروی کھۄتہٕ بوٚڑ بارٕ رٮ۪تھ۔ بالبرکۃ والرحمۃ، اتھ منٛز چھِ تُہنٛدِ خٲطرٕ برکت، تُہنٛدِ خٲطرٕ چھِ رحمت اتھ منٛز۔ انفاسها فیہ عبادۃ، اگر شاہ تُلِو، شاہ کھٲلِو تہٕ وٲلِو، یہِ چھِ تُہنٛدِ خٲطرٕ عبادت بنان۔ تُہۍ سمجھِو ماہِ رمضانس منٛز اگر نیک نیتی سان تُہۍ روٗزِو پرٛٮ۪تھ کُنہِ جایہِ، پنٕنۍ اعضا و جوارح تھٲیِو تمام چیٖزو نِش یِم پروردگار عالمس ناراض آسن کران، تِمو نِش تھٲیِو دوٗر۔ پتہٕ اگر تُہۍ شاہ کھٲلِو وٲلِو، اتھ شاہس کھالنس والنس تہِ چھِ یِتھ پٲٹھۍ تُہۍ باقین دۄہن منٛز اگر تسبیح تُلِو اتھس منٛز، پتہٕ لٲگِو تُہۍ پرُن اللہ اکبر، اللہ اکبر، پتہٕ پٔرِو سبحان اللہ، سبحان اللہ، الحمدللہ۔ تُہۍ پوٚرُو پوٗرٕ تسبیح، ییٚمہِ ساتہٕ پوٗرٕ تسبیح پٔرِو، پتہٕ ترِ تتھ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز بدلہٕ تسبیح زہرا سلام اللہ علیہُک بدلہٕ۔ مگر اگر یِمن ایامن منٛز، یِم ایام وٕنکیٚنس داخل گٔے، دوٚیِم دۄہ چھُ آز ماہِ رمضان المبارکُک، اگر یِمن ایامن منٛز وتہِ ٲسِو پکان، تُہُنٛد شاہ ما چھُو تُہۍ پانے کھالان تہٕ والان؟ یہِ چھُ خدایہِ تعالیٰ سُنٛد اکھ نظام کہِ انسان سُنٛد شاہ کھسُن چھُنہٕ انسانس تام کینٛہہ۔ اگر انسانس تام آسہِ، تیٚلہِ اگر سُہ اَکہِ لمحہ خٲطرٕ پنُن شاہ بنٛد کرِ، سُہ روزِ نہٕ زِندٕ کِہیٖنۍ۔ مگر ییٖتیٛاہ کۭتیٛاہ شاہ کھٲلِو تُہۍ دۄہس راتس منٛز، تُہۍ کٔرِو پانہٕ انداز، چاہے تُہۍ ہُشار ٲسِو، چاہے تُہۍ آرام فرماوان ٲسِو، پرٛٮ۪تھ صوٗرتس منٛز یُس شاہ کھسہِ، یُس شاہ تُہنٛدِس بدنس منٛز داخل گژھِ، پرٛٮ۪تھ أکِس أکِس شاہس چھُ پروردگار عالم لیکھان أمِس انسان سٕنٛدِ خٲطرٕ اَکہِ اَکہِ تسبیح زہرا سلام اللہ علیہُک فٲیدٕ۔ وۄنۍ کَرِ پانے انسان خیال، یہِ کوتاہ بہتریٖن رٮ۪تھ چھِ، یتھ منٛز پروردگار عالمن شاہن تہِ بنٲو تسبیح۔ اچھا، یتھ رٮ۪تس منٛز اگر تُہۍ شۄنٛگِو، باقین رٮ۪تن منٛز اگر شۄنٛگِو، عبادتس منٛز چھُنہٕ کِہیٖنۍ، مگر یتھ رٮ۪تس منٛز اگر نیٚنٛدٕر ترٛٲوِو دۄہس منٛز یا راتس منٛز، پروردگار عالم چھُ تتھ شۄنٛگنس تہِ عبادتس منٛز کران شُمار۔ کۭتیاہ بابرکت رٮ۪تھ چھُ میانیو عزیزو، تُہنٛدِ باپتھ، تمام دُنیہکٮ۪ن مُسلمانن باپتھ، تمام تِمن یِم اُمتِ محمد عربی صلی اللہ علیہ وآلہ وسلم چھِ، تِہنٛدِ باپتھ کوتاہ بہتریٖن رٮ۪تھ چھُ یہِ۔ مگر أسۍ گٔژھۍ سمجھِنۍ، اَسہِ گوٚژھ خیال گژھُن کہِ یہِ کوتاہ متبرک تہٕ محترم رٮ۪تھ چھُ۔ پروردگار عالم سُہ قرآن مجید کِس گۄڈٕنِکسٕے سوٗرس منٛز، یتھ سورہ الف لام میم چھِ ونان، سورہ بقرہ، امہِ کِس آیت نمبر 183 منٛز پروردگار عالم اسہِ تۄہہِ بندگانِ خداین صدا دِوان، یا ایھا الذین آمنو، اے ایمان انن والیو۔ وٕچھِو، ییٚلہِ تہِ ایمانُک لفظ استعمال آسہِ گژھان یتھ زمانس منٛز، ییٚلہِ تہِ ایمانُک لفظ استعمال گژھِ، زانُن گژھِ، یہِ ہسا چھُ خطاب پیغمبر اسلام سٕنٛدِس اُمتس۔ پیغمبر اسلام سٕنٛدِس اُمتُک خطاب چھُ۔ ییٚلہِ ژٕ ونان چھُکھ، بہٕ چھُس مومن، یعنی ژٕ چھُکھ مخاطب کٔمِس؟ پننِس پیغمبرس۔ گویا کہِ ژےٚ کُن چھُ پیغمبر اسلام تخاطب کران، ژےٚ سۭتۍ چھُکھ ہم کلام سپدان۔ یُتھُے تُہۍ قرآن مجیدٕچ یہِ آیت پٔرِو، یا ایھا الذین آمنو، سمجھو کہِ أسۍ چھِ اُمتِ محمدی اور برونٛٹھ کنہِ چھُ پیغمبر اسلام دِوان صدا، اے میانیو مانن والیو۔ وۄنۍ ؤنِو تُہۍ، کیٛاہ ما سبق یِم اقوام ٲسۍ یا ملت آسہِ یا اُمت آسہِ، کیٛاہ تِم ٲسۍ نہٕ ایماندار کِہیٖنۍ؟ نہ، تِمن ٲسۍ لفظ کران، یا ایھا الذین ہادو، اے اولادِ یعقوب یا اولادِ حضرت موسیٰ علیہ السلام۔ تِم ٲسۍ یِوان منسوٗب کرنہٕ پننِس وقتہٕ کِس نبیَس سۭتۍ۔ یا ایھا النصاریٰ، اے حضرت عیسیٰ سٕنٛدیو مانن والیو۔ نصاریٰ، انصار یِمن چھِ ونان۔ انصار معنی گوٚو، قرآن مجیدس منٛز ٲسۍ کران لوٗکھ دعویٰ حضرت عیسیٰ ہس برونٛہہ کنہِ، نحن انصار اللہ، أسۍ ہسا چھِ خداے تعالیٰ سٕنٛدۍ مددگار۔ یعنی تِم ٲسۍ یِوان ماننہٕ کہِ یِم ہسا چھِ حضرت عیسیٰ سٕنٛدۍ اُمتی۔ پرٛٮ۪تھ کٲنٛسہِ نبی سٕنٛدِس وقتس منٛز اوس پننہِ اندازٕ تِہنٛز اُمت تِمن کُن یِوان منسوٗب کرنہٕ۔ ییٚلہِ تمام شریعت منسوخ گٔیہِ اور برسر اقتدار اور تمام دُنیاہس منٛز یُس ٲخری نبی آو، سُہ آو نبی تاجدار حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ تٔمۍ سٕنٛدِس اُمتس آو خطاب کرنہٕ، یا ایھا الذین آمنوا۔ گویا کہ ییٚمہِ ساتہٕ تُہۍ یہِ صدا بوٗزِو، یا ایھا الذین آمنوا، سمجھزیو پیغمبر چھُ برونٛٹھ کنہِ خطاب کران، أسۍ چھِ أمۍ مخاطب بنٲومٕتۍ پنٕنۍ، یہِ چھُ اسے ونان، بیٚیہِ چھُنہٕ باقین کٲنٛسہِ ونان کِہیٖنۍ۔ سٲری چھِ اُمت محمدی۔ تُہۍ ؤنِو مثلاً، حالانکہ یِم ماسبق انبیاہن ہٕنٛدۍ مانن وٲلۍ وٕنکیٚنس تہِ باقٕے چھِ، یہوٗد، نصارا، دیٖگر یِم اقوام ملت ہا چھِ، تِم چھِ سٲری وٕنکیٚنس اُمت محمدیس منٛز دٲخل۔ حالانکہ سۄ چھِ تِہنٛز غلط فہمی، ییٚمہِ کہِ وجہ سۭتۍ تِم یہوٗدیتس پٮ۪ٹھ باقٕے چھِ۔ نتہٕ چھِ حضرت موسیٰ علیہ الصلوۃ والسلام تہِ یی یژھان کہ میون شریعت ہسا چھُ منسوخ، وٕنکیٚنس ہسا چھُ سُہ شریعت یُس شریعت حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ۔ وۄنۍ چھِ تٔمِس انسان سٕنٛز، تمہِ ملتٕچ، تِمن اقوامن ہٕنٛز بٔڑ بارٕ غلط فہمی کہ تِم چھِ وٕنکیٚنس تہِ پننٮ۪ن انبیاہن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ باقٕے روزان، حالانکہ باقٕے چھِنہٕ تِہنٛدٮ۪ن اصوٗلن پٮ۪ٹھ کِہیٖنۍ، مگر پانس چھِ منسوٗب کران بار بار تِمنٕے پیغمبرن سۭتۍ۔ یُس وٕنکیٚنٕچ اُمت چھُ، اتھ چھُ ونان اُمتِ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ بالفاظ دیگر یا قرآن کیو الفاظو سۭتۍ اگر تُہۍ بہٕ یاد کرو، تیٚلہِ چھُ مےٚ ونُن، یا ایھا الذین آمنوا، اے اُمت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ نمبر 1، اَمے آیہِ مبارکہٕ یُس مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، یا ایھا الذین آمنوا، گوٚو خطاب چھُ پیغمبر کران، تُہۍ چھِو برونٛٹھ کنہِ۔ اور پیغمبر خداے تعالیٰ سُنٛد پیغام اَسہِ تام واتناوُن۔ تِکیازِ پیغمبر اسلام چھُ فرماوان، یا ایھا الذین آمنوا، خدا چھُ ونان، اے ایماندارو، یعنی خداین کٔرنو تُہۍ ملت ہا، وٕنکیٚن چھِ ملت، وٕنکیٚن کہِ اقوام، وٕنکیٚنٕکۍ بندگان خدا، وٕنکیٚنٕکۍ اقوام کٔرِن سٲری دٲخل پیغمبر اسلام سٕنٛدِس اُمتس منٛز۔ أتی ووٚنُن پیغمبرس، یا رسول اللہ، تُہۍ ؤنِو یِمن، یا ایھا الذین آمنوا، اے میانیو اُمتیو۔ گویا کہ پیغمبر چھُو تۄہہِ صدا دِوان کہ تُہۍ چھِو اُمتی، بہٕ چھُس چون پیغمبر۔ وۄنۍ کیٛاہ چھُ یا ایھا الذین آمنوا؟ امیُک معنی گوٚو کہ پیغمبر چھُ خطاب کران، تۄہہِ چھُو بوزُن۔ یہِ پیغمبر حُکم کرِ، تتھ پٮ۪ٹھ چھو عمل کرٕنۍ۔ یِہوٚے چھُ پیغمبرس عزت تہٕ آبروٗ کرُن، یِہوٚے گوٚو پیغمبرس احترام کرُن۔ ییٚمہِ ساتہٕ تُہۍ اتھ ایمانُک لفظ بوٗزِتھ، یہِ سمجھِو کہ پیغمبر چھُ اسہِ کُن مخاطب۔ میانیو عزیزو، امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚمہِ ساتہٕ یہِ خطاب میون بٔڑِ باب جناب رسول خدا اوس اسہِ درمیان کران، یعنی أسۍ ونو کہ پننِس اُمتس درمیان، کہ یہِ لفظ ونُن اوس اصحابن روزن ہٕنٛز تھکاوٹ کران امے ساتہٕ ختم، تِکیازِ پیغمبر اوس بڑٕ میچھِ زبٲنہِ منٛز تۄہہِ خطاب کران۔ ایماندار لفظ تہِ کوتاہ افضل تہٕ بلند لفظ چھُ یہِ۔ گویا کہ پیغمبر اوس بڑٕ محبت سان تۄہہِ سۭتۍ ونان، تۄہہِ، اے میانیو اُمتیو۔ ییٚلہِ امام جعفر صادق فرماوان کہ اصحاب ٲسۍ واپس عرض کران، یا رسول اللہ، یۄس اسہِ روزن ہٕنٛز اسہِ منٛز تھکاوٹ ٲس، تُہنٛدِ امہِ کلامہٕ سۭتۍ حض گٔے سٲنۍ یہِ تھکاوٹ روزن ہٕنٛز ختم۔ اکھ صلوات سوٗزتو محمد۔ وۄنۍ کیٛاہ چھُ پیغمبر فرماوان اسہِ؟ تُہۍ روٗزِو متوجہ، مےٚ یُس کوٗشِش چھِ آسان کٔرمٕژ، بہٕ کرٕ تۄہہِ سُہ حوالہٕ۔ پروردگار عالم کرِ تتھ منٛز تۄہہِ تہِ بہتریٖن مقامات جنتس منٛز پگاہ عطا۔ اور میون ونُن تہِ، میٲنۍ محنت تہِ گژھِ نہٕ رایگان کِہیٖنۍ۔ یا ایھا الذین آمنوا، اے ایماندارو، اے امت محمدیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آو لیکھنہٕ صیام۔ صیام کیٛاہ چھِ ونان؟ عربیت منٛز چھُ صیام، یہِ أسۍ سمجھان چھِ صیام، صیام چھِ أسۍ ونان روزن، چھِنہ؟ روزٕ تھاونہِ۔ تقریباً چھِ عام الفاظ چھِ یِمے۔ مگر صیام چھُ عربیت منٛز بدل أکِس معنیَس منٛز، یُس اصلی معنی تہٕ مقصد چھُ پیغمبر اسلام سُنٛد ونُن۔ أسۍ چھِ ونان صائم النہار۔ صائم النہار گوٚو ییٚمہِ ساتہٕ آفتاب مشرق منٛز نیران چھُ، پتہٕ چھُ درمیٲنی آسمانس منٛز واتان۔ أسۍ چھِنہ ونان یہِ ہسا گوٚو زوالِ آفتاب؟ اتہِ چھُ یہِ آفتاب توقف کران، رُکان۔ یُس یہِ رُکُن چھُنہ کُنہِ چیٖزُک، اتھ چھِ ونان عربیت منٛز صیام۔ صوم چھِ ونان أتھۍ۔ پیغمبر اسلام صلی اللہ علیہ وسلم کیٛاہ چھُ فرماوان؟ یا ایھا الذین آمنوا، اے میانیو اُمتیو، بہٕ وَنہٕ ایماندار لفظ، وۄنۍ کرٕ نہٕ بہٕ ترجمہٕ ایماندار کینٛہہ، وۄنۍ وَنہٕ بہٕ کہِ اے میانیو بہتریٖن اُمتو، کنتم خیر امۃ، تُہۍ چھِو ساروی کھۄتہٕ افضل تریٖن اُمت تمام امت ہائے ماسبقو منٛز۔ گویا کہِ حضرت آدمس پٮ۪ٹھٕ یتھ دمس تام یِم اُمت ہا ییٚمہِ دُنیا درٛاے یا یتھ دُنیاہس منٛز وٕنکیٚنس دعویٰ دار چھِ، تمام امت ہائے ماسبقن درمیان چھُو تُہۍ ساروی کھۄتہٕ بلند تہٕ افضل تریٖن، عزت تہٕ باشرف اُمت یِوان تصور کرنہٕ۔ کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آو رُکُن لیکھنہٕ۔ رُکُن کیٛاہ مطلب؟ یِم تہِ ماسبق انبیاء ٲسۍ، ییٚلہِ اُمت آسہٕ نافرمان گژھان، بڑٕ غور سان بوٗزِو، اُمت ہائے ماسبق آسہٕ پننٮ۪ن پیغمبرن گژھان نافرمان، تِمن اوس آسان قریب تر عذاب گژھن وول۔ وۄنۍ کرے پروردگار عالم تِہنٛزِ نافرمٲنی پٮ۪ٹھ تِمن عذاب نٲزِل، بلکہِ گوٚو تہِ عذاب نٲزِل۔ یہِ پیغمبر اوس وقتُک وۄتھان، یہِ اوس یِمن انان برونٛہہ کُن، دپان اوسُکھ، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آو توقف رُکُن فرض کرنہٕ، یعنی لیکھنہٕ آو تۄہہِ پٮ۪ٹھ، یعنی لیکھُن گوٚو یہِ خداے تعالیٰ پننہِ طرفہٕ خط کِس صوٗرتس منٛز پننِس پیغمبرس ارسال کرِ۔ تۄہہِ پٮ۪ٹھ سا آو رُکُن فرض کرنہٕ یا تۄہہِ پٮ۪ٹھ آو رُکُن لیکھنہٕ۔ تِمن کیٛاہ اوس رُکُن؟ تِہُنٛد رُکُن گٔیاو یہِ کہِ تِم ٲسۍ آسان ؤری کِس ؤریَس بیہوٗدگی منٛز، فضوٗلیاتن منٛز، لغویاتن منٛز، حرامس منٛز، حرام مال کھٮ۪وان، پیغمبرن ہٕنٛز مخالفت کران، وقتہٕ وقتہٕ خداے تعالیٰ ہس ناراض کران۔ پیغمبرس اوس حُکم واتان خداے تعالیٰ سٕنٛدِ طرفہٕ، اَسہِ چھُ یِمن پٮ۪ٹھ عذاب کرُن نٲزِل۔ پیغمبر اوس یِوان شیٚچھ ہٮ۪تھ، چھُنہ؟ پیغمبر، نبی کٔمِس چھِ ونان؟ نبا منٛز آو یہِ، نبا گوٚو خبر دِنہٕ وول۔ پیغمبر اوس خبر ہٮ۪تھ یِوان، أمِس ٲس اُمتٕچ دگ آسان، أمِس اوس اُمتس سۭتۍ محبت آسان۔ اوس نہ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس پننِس اُمتس سۭتۍ محبت؟ وۄنۍ یہِ پیغمبر اوس لاران لاران یِوان پننِس اُمتس تام، دپان اوسُکھ، صوموا، صوموا کیٛاہ گٔیاو؟ تَتھ سا رُکِو یِمو بُرٲیِو نِش، عذابِ خدا چھُ نٲزِل گژھن وول۔ اور یِہوٚے رٮ۪تھ اوس آسان تقریباً مشخص پرٛٮ۪تھ نبی سٕنٛدِس زمانس منٛز۔ کیٛازِ تمام کتبہٕ ہائے آسمانی یِم نٲزِل گٔیہِ، یِم چاہے توریت آسہِ، چاہے انجیل آسہِ، چاہے زبور آسہِ، تمام صحیفہ ہائے آسمانی یِم نٲزِل گٔیہِ، تِم گٔیہِ ییٚتھۍ رٮ۪تس منٛز مختلف، 10مہِ، 15مہِ، یِتھے پٲٹھۍ یِمن اوس اکھ ٹایم آسان، تِکیازِ یِمن دۄہن منٛز اوس اُمت آسان گُناہن منٛز آمٕژ ؤریس ولنہٕ۔ وقتُک نبی اوس یِوان لاران لاران پننِس اُمت کِس محبتس منٛز، أتی اوسُکھ ونان، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ حض چھُ خداے تعالیٰ ونان، رُکِو، مہٕ کٔرِو یِم حرام کامہِ کِہیٖنۍ، بٔچِو یِمو حرام کامیو نِش۔ حالانکہ ییٚتہِ چھُنہٕ عربیت منٛز چھُ کُنہِ ساتہٕ اگر ونہو ڈائریکٹ صوموا، گوٚو روزٕ تھٲیِو، یہِ گوٚو وٲجِب۔ جیسے اقیموا الصلاۃ، نماز پٔرِو۔ مثلاً وآتوا الزکوٰۃ، آتوا الزکوٰۃ، زکوٰۃ کٔرِو ادا۔ یہِ چھُ امر، مگر ییٚتہِ چھُنہٕ امر گژھان استعمال کِہیٖنۍ۔ امر کیٛازِ چھُنہٕ استعمال گژھان؟ ییٚتہِ چھُ فعل مجہوٗل استعمال گژھان۔ کتبہ چھُ ماضی فعل مجہوٗل، معروف چھُنہٕ کِہیٖنۍ، حتیٰ کہ معروف تہِ چھُنہٕ کِہیٖنۍ۔ یَتھ أسۍ تُہۍ وَنان چھِو پننٮ۪ن یِمن ییٚمہِ ساتہٕ اُستاد چھُ پرناوان سکوٗلن منٛز یا مثلاً مکاتبن منٛز، تِم چھِ ونان معرفہ تہٕ نکرہ، چھِنہ؟ تِم چھِ ونان بدلٕے کیٛاہ تام، مےٚ چھُنہٕ سُہ پتہ، مےٚ چھُنہٕ تگان تِتھ پٲٹھۍ ونُن کِہیٖنۍ، تِم کِتھ پٲٹھۍ چھِ سُہ لفظ کران استعمال۔ یا مطلب تِم چھِ ونان مہمل، چھِنہ ونان مہمل، کانٛہہ کتھ چھِ ونان، یتھ چھُ مہمل کتھ ژٕ کران۔ مہمل چھُنہٕ کینٛہہ، مہمل، ہاں؟ یعنی یتھ کتھِ کانٛہہ معنی تہٕ مقصد آسہِ نہٕ کِہیٖنۍ، سۄ چھِ مہمل یِوان وننہٕ۔ عربیت منٛز چھِ تتھ ونان مہمل۔ یِتھے پٲٹھۍ یتھ کتھِ منٛز براہ راست حکمِ خدا یِیہِ، تتھ چھِ ونان امر، مگر ییٚتٮ۪تھ چھُ فعلِ مجہوٗل گژھان استعمال، کتب علیکم الصیام۔ کیازِ؟ یِم امت ہائے ماسبق آسہٕ، تِمن تہِ ٲسۍ پیغمبر امے آیہِ ونان، کتب علیکم الصیام۔ یِمن قسمتس رُکُن اوس آسان، تِم ٲسۍ تمام بُرایو نِش رُکان، تِم ٲسۍ نہٕ پتہٕ غلط کران کِہیٖنۍ، تِم ٲسۍ روزان عذاب نِش محفوٗظ۔ اور یِم نہٕ امہِ پتہٕ تہِ ٲسۍ رُکان کِہیٖنۍ، پتہٕ اوس پروردگار عالم یِمن امتن پٮ۪ٹھ عذاب کران نٲزِل۔ تُہۍ وٕچھِو، ماسبق امت ہا، کۭژاہ امت چھِ تِم، یِم بٮ۪مارِ منٛز مبتلا گٔیہِ، یِمن کیٚمۍ ؤتھۍ، کیٚمیو کوٚر تِمن حملہٕ۔ مختلف امت ہائے ماسبقن آیہِ مختلف عذاب۔ وجہ کیٛاہ اوس؟ پیغمبر اوس یِوان خبر ہٮ۪تھ، تُہۍ رُکِو یِمو حرام کامیو نِش، اکھ مخصوٗص ٹایم چھُ وٕنکیٚنس، خداے تعالیٰ چھُ میانہِ طرفہٕ تۄہہِ سوزان صدا، وُنہِ روٗزوا تُہۍ پتھ؟ مگر تِم امت آسہٕ نہٕ روزان پتھ کِہیٖنۍ، ییٚمہِ کہِ وجہ سۭتۍ تِمن پٮ۪ٹھ عذاب اوس گژھان نٲزِل۔ وۄنۍ چھُ قرآنِ مجیدس منٛز یِہوے سلسلہٕ پکان، پیغمبر اسلامس تہِ چھُ یِوان دۄہراونہٕ کہِ یۄس یہِ چٲنۍ امت چھِ، امتِ آخر یا امتِ خیر، یعنی ساروِیو امتو نِش بہتریٖن امت، یِم تہِ چھِ ؤریَس منٛز گژھان حرامس منٛز مبتلا، چھا؟ یِم تہِ چھِ نافرمٲنی خداہس منٛز گژھان ؤریَس منٛز دٲخل۔ یِم تہِ چھِ ظُلم کران پننِس نفسس پٮ۪ٹھ۔ یِم تہِ چھِ ظُلم کران پننٮ۪ن ہمساین پٮ۪ٹھ۔ یِم تہِ چھِ ظُلم کران پننٮ۪ن خاندارنٮ۪ن پٮ۪ٹھ، پننٮ۪ن ماجن پٮ۪ٹھ، پننٮ۪ن مالٮ۪ن پٮ۪ٹھ۔ وۄنۍ دِ یِمن صدا وٕنکیٚنس، کتب علیکم الصیام، رُکِو، موقعہٕ چھُو، توبہٕ کٔرِو، موقعہٕ چھُو، وُنہِ تہِ رُکِو، ورنہٕ خداے تعالیٰ سُنٛد عذاب گژھِ تیٚلہِ نٲزِل۔ مگر مےٚ چھُ باسان، یتھ اُمتس چھُ واریاہ کینٛہہ سمجھ آمُت، یِم چھِ یِوان جلدی امنہٕ کِس جھنڈس تل، اور کوٗشش یُس نہٕ یِوان آسہِ، سُہ یِیِن جلدی یتھ ماہِ رمضانس منٛز امنہٕ کِس جھنڈس تل، اگر تٔمِس خداے تعالیٰ سٕنٛدِ عذابہٕ نِش چھُ روزُن محفوٗظ۔ علیکم الصیام، تۄہہِ پٮ۪ٹھ آو پرٛٮ۪تھ کُنہِ محرم چیٖز نِش، پرٛٮ۪تھ کُنہِ بُرٲیی نِش حُکم کرنہٕ کہِ تُہۍ مہٕ دِیِو سُہ وۄنۍ انجام کِہیٖنۍ۔ کما کتب علی الذین من قبلکم، تِتھَے کٔنۍ یِتھ پٲٹھۍ تۄہہِ برٛونٛہہ اُمت آسہٕ، تِمن ٲسۍ پنٕنۍ پیغمبر ونان، تُہۍ تہِ روٗزِو پتھ۔ بہٕ ونہٕ یِتھ کٔنۍ، مثلاً اگر اکھ مریض گوٚو ڈاکٹرس نِش، ڈاکٹرس وٕچھ تٔمِس حالت، أمِس چھِ واریاہ زیادٕ حالت گٔمٕژ خراب۔ ڈاکٹرن ووٚن أمِس، دوٚپنس، مےٚ چھُے ژےٚ انجیکشن کرُن ضروٗری۔ مثلاً ییٚمہِ دادیُک انجیکشن آسہِ، یُس دود آسہِ، یُس تتھ سۭتۍ انجیکشن وابستہٕ آسہِ تھاوان، دوٚپنس، ژےٚ چھُے یہِ انجیکشن کرُن۔ دَپان، أمِس چھُ یِہوٚے وہمہٕ ہیوٗ گژھان۔ مگر یہِ ڈاکٹر چھُ أمِس وَنان، دَپان چھُس، ژٕ مہ تہِ گژھ پریشان کِہیٖنۍ، یِتھٮ۪ن دادٮ۪ن منٛز گٔے وٕنیُک تام واریاہ مریض مُبتلا۔ پتہٕ آو یہِ تِمن لگاونہٕ، تِم گٔے اَمہِ سۭتۍ شفا یاب۔ ژےٚ نہ سا چھُے نہٕ اَمہِ سۭتۍ خطرٕ کِہیٖنۍ۔ یہِ چھُ اکھ سمجھاونُک اکھ طریٖقہٕ آسان خداے تعالیٰ سٕنٛدِس قانوٗنس منٛز تہِ، ییٚمہِ ساتہٕ تمام امت ہائے ماسبق بُرایین منٛز، نافرمٲنی خداہس منٛز مبتلا ٲسۍ گژھان، پرٛٮ۪تھ پیغمبر اوس تِمن سُے انجیکشن ہٮ۪تھ یِوان برٛونٛٹھ کُن، اوس نا؟ دَپان اوس، رُکِو، کتب علیکم الصیام، تُہۍ رُکِو۔ پتہٕ ٲسۍ تِم شور تُلان، أسۍ کیازِ رُکو، أسۍ کیازِ مانو؟ مثلاً آتھوارِ دۄہ اوس آسان حضرت عیسیٰ سٕنٛدٮ۪ن مانن والٮ۪ن ہٕنٛز عبادتُک دۄہ، یا آتھوارِ دۄہ اوس آسان، پتہٕ اوس بٹوارِ دۄہ یِمن خطاب گژھان، تُہۍ رُکِو۔ کینٛہہ ٲسۍ ونان، نہ حظ، اسہِ چھُنہٕ موقعہٕ رُکنس کِہیٖنۍ۔ پتہٕ اوس یِم گژھان ہلاکتس منٛز۔ یِم ٲسۍ واصلِ جہنم ونو أسۍ، یا بلکہِ بیمارن منٛز ٲسۍ مبتلا گژھان۔ مگر پیغمبر اوس یِمن سمجھاوان، یہِ چھُنہٕ تۄہہِ کِہیٖنۍ، تۄہہِ برونٛہہ یِم اُمت نافرمان گٔیہِ، تِمن سارنٕے اُمتن تہِ اوس یِہوٚے انجیکشن لگان یُس بہٕ تۄہہِ چھُسو دِوان وٕنکیٚنس۔ یِتھے پٲٹھۍ چھُ وٕنکیٚنُک پیغمبر، پیغمبر آخر الزمان حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات سۭتۍ تہِ۔ یتھ اُمتس ونان کہِ تُہۍ رُکِو، تُہۍ مہٕ کٔرِو حرام کامہِ کِہیٖنۍ، یِم تُہۍ حرامو سۭتۍ پنٕنۍ شِکم چھِو بٔرمٕتۍ، پننٮ۪ن ہمساین چھُو واتنومُت ایذا، پنُن مول موج چھُو ناراض کوٚرمُت، پننہِ خاندارنہِ چھُو دایہِ سمجھان، گویا کہِ زن چھُون انان پننِس گرس منٛز داے بنٲیِتھ، پننِس اولادس سۭتۍ چھُو ظُلم کران۔ کُنہِ ساتہٕ چھُ ظُلم مُختٔلِف صوٗرتس منٛز آسان۔ اکھ ظُلم گوٚو یہِ کہِ ژٕ چھُکھ صُبحٲے بچس تُلان نمازِ خٲطرٕ تھوٚد، یہِ چھُنہٕ ظُلم، یہِ چھُ ژٕ نارِ جہنم نِش بچاوان۔ بیٛاکھ ظُلم گوٚو یہِ کہِ اگر اِنسان اولادس علمِ دیٖن نِش تہٕ علمِ دُنیٲوی نِش محروٗم تھاوِ، یہِ چھُ ظُلم۔ یِم ظُلم رُکٲیِو یَتھ ماہِ رمضانس منٛز۔ یہِ چھُ ٹریننگ سینٹر آز آمُت تٔتھۍ خٲطرٕ لگاونہٕ، اَمہِ موٗجوٗب کہِ وٕنکیٚنس سمجھِو کہِ سون اولاد ما چھُ کانٛہہ سُہ، یُس تعلیٖمہِ نِش بے بہرا چھُ، یُس تعلیٖمہِ نِش دوٗر چھُ۔ سُہ مول گٔژھِو تیار، سُہ پرنٲیِو سُہ بچہٕ، پگاہ گژھِ سوال تۄہہِ، تۄہہِ سۭتۍ گژھِ سوال۔ سوال کیٛاہ آسہِ؟ قرآن مجیدٕکۍ الفاظ چھِ، بہٕ چھُس صرف وضاحت نہٕ کینٛہہ، بلکہِ ترجمہٕ کران۔ تَمہِ دۄہ ہسا یِن سوال کرنہٕ تۄہہِ تُہنٛدٮ۪ن اولادن متعلق۔ کیٛاہ تُہۍ ٲسوا تِمن کھیٛاوان چاوان؟ تُہۍ ٲسوا نا تِمن دِوان گاڑِ ہٮ۪تھ؟ تُہۍ ٲسوا نا تِمن تِہنٛز خواہش برابر کران؟ نہ، یہِ چھُنہٕ مقصد کِہیٖنۍ۔ تِم تھٲوِکھ تۄہہِ خدایہِ تعالیٰ سٕنٛدِ معرفت نِش دوٗر۔ تۄہہِ تھووُ تِمن علمی بہار کوٚرُن تۄہہِ تِمن عطا کِہیٖنۍ۔ تۄہہِ آسو یِم ذمہ دٲری، مگر تُہۍ ٲسِو نہٕ دِوان انجام کِہیٖنۍ۔ ہمسایس ٲسوٕ ؤریَس وَتھ تھٲومٕژ بنٛد۔ آز دیُتنو صدا پیغمبرن، دوٚپنو، أمِس ترٛٲیِو یہِ یَلہٕ، تِکیٛازِ وٕنکیٚنَس چھُ اَمہِ ظُلمہٕ نِش رُکُن بہتر، تِکیٛازِ عذاب ہیٚکہِ گٔژھِتھ۔ مگر اِنسانَس چھُنہٕ یِوان سمجھ کِہیٖنۍ۔ یِم تمام ضروٗرت چھِ وٕنکیٚنَس یَتھ ماہِ رمضان المبارکس منٛز پَنُن پان سُدھراوُن، پَنُن پان خداے تعالیٰ سٕنٛدِس حُکمَس مُطٲبِق پَکناوُن۔ تَوَے چھُ پروردگار عالم لاسٹس پٮ۪ٹھ وَنان، "لعلکم تتقون۔" تقریباً لعلہ چھُ یِوان عربیَس منٛز تَمہِ ساتہٕ استعمال کرنہٕ، یِتھ پٲٹھۍ أسۍ وَنان چھِ انگلشس منٛز پرہیپس، چھُنہ شاید، چھُنہ شایدُک لفظ، ہاں؟ مے بی، یہ ہو سکتا ہے، ہے نا؟ ہاں؟ یِم الفاظ چھِ استعمال کران۔ پیغمبر اسلام سٕنٛدِ ذٔریعہٕ چھُ خداے تعالیٰ تہِ یِہوٚے لفظ کران استعمال، مے بی، تُہۍ ہیٚکِو متقی بٔنِتھ۔ متقی گوٚو نہٕ مطلب تُہۍ ترٛٲیِو کلہٕ بۄن کُن تہٕ پٔکِو، تُہۍ وٲتِو نِکۍ نِکۍ گاشے نماز، لٲگِو نماز پرنہِ تاکہِ لوٗکھ گژھن تۄہہِ کُن رٲغب۔ نہ، یہِ گوٚو نہٕ متقی۔ متقی گوٚو یُس تہِ قانوٗنِ خدا چھُ برونٛٹھ کنہِ ژےٚ، یُس تقویٰ الہیُک پروگرام خداے تعالیٰ ہن بذریعہ محمد عربی تۄہہِ عطا کوٚر، تتھ تمامس پٮ۪ٹھ کٔرِو عمل، پنُن پان کٔرِو محفوظ خداے تعالیٰ سٕنٛزِ نافرمٲنی نِش۔ اتھ تقویٰ الہی ونان۔ اکثر چھُ تقویٰ یِوان ترجمہٕ کرنہٕ کھوژُن، خداے تعالیٰ ہس کھوژِو۔ خداے تعالیٰ چھُنہٕ کھوژنہٕ یِوان کِہیٖنۍ۔ بہٕ کیٛازِ کھوژٕ خداے تعالیٰ ہس؟ خداے تعالیٰ ہن بہتریٖن نظام کوٚر سانہِ باپتھ، أسۍ گژھو تٔمِس قریب تر گژھٕنۍ، أسۍ گژھو بے خوف گژھُن خداے تعالیٰ ہس نِش۔ أسۍ کیٛازِ کھوژان خداے تعالیٰ ہس؟ خداے تعالیٰ ہس سٕنٛزِ نافرمٲنی نِش چھُ کھوژُن۔ خداے تعالیٰ سٕنٛز نافرمٲنی کرنس چھُ انسانس کھوژُن، ورنہ خداے تعالیٰ ہس چھنہٕ کھوژنٕچ ضروٗرت کِہیٖنۍ۔ تِکیٛازِ خطبہ دوٚیِم چھُ کرُن تُہنٛدِس خدمتس منٛز عرض، موقعہٕ چھُ کم۔ وۄنۍ کرو ییٚتی دعا، پروردگار عالم کٔرِن اسہِ پننِس حُکمس پٮ۪ٹھ عمل کرنُک توفیق نصیب۔ پروردگار عالم کٔرِن پیغمبر اسلام سٕنٛدِس مشنس پٮ۪ٹھ پکنُک توفیق نصیب۔ پروردگار عالم کٔرِن تمام جہان کٮ۪ن مسلمانن عزت تہٕ آبرو عطا۔ تمام غزہ کٮ۪ن مُسلمانن کٔرِن آزٲدی عطا، لبنان کٮ۪ن مجاہدیٖنن کٔرِن کامیٲبی عطا، یمنہٕ کٮ۪ن انصار اللہ مجاہدیٖنن کٔرِن کامیٲبی عطا، عراق کٮ۪ن حشد الشعبی یا دیٖگر یِم رضاکاران تنظیٖم چھِ، تِمن تہِ کٔرِن عزت تہٕ آبرو عطا، کشمیٖر کٮ۪ن مومنیٖنن تہِ کٔرِن عزت تہٕ آبرو عطا، ایرانس کٔرِن فتح و نصرت عطا، ولی امر مسلمین حضرت سید علی خامنائی مدظلہ العالیس کٔرِن روز بروز عزت تہٕ آبرو عطا۔ بحق بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ وٕچھ، تٔمۍ کَرے مےٚ فون تہِ، تٔمۍ کَرے مےٚ فون تہِ، تھٲیِو، تھٲیِو، تھٲیِو۔ کیٛاہ چھُ وَنان؟ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على سيد الأنبياء والمرسلين، حبيبنا ونبينا وطبيب قلوبنا وجميع شفيعنا وعلى علي بن محمد والحسن بن علي عليهم الصلاة والسلام. اللهم صل على مولانا صاحب الزمان. اللهم صل على محمد وآل محمد. ماحي آثار البدع والطغيان، هادم أبنية الشرك والنفاق. أما بعد، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله فإن خير الزاد التقوى. بندگانِ خدا، بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ خطبہ دومس منٛز، دوٚیمِس خطبس منٛز تۄہہِ گُزٲرِش کران کہِ أسۍ کرو تقوی الہی اختیار۔ تقوی الہی چھُ انسان سُنٛد زیور۔ تقوی الہی زیب و تن کرنہٕ سۭتۍ چھُ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز پگاہ انسان بری الذمہ گژھان تِمن سوالاتن یِمن عمل کرنٕچ ٲس ضروٗرت اسہِ۔ لہذا بہٕ چھُس تۄہہِ وصیحتن اور پانس تہِ کران نصیحت کہِ أسۍ کرو تقوی الہی اختیار۔ تقوی الہی چھُ سون بہتریٖن زیور یُس پروردگار عالمن انسان سٕنٛدِ خٲطرٕ پننِس نبی محترم سٕنٛدِ ذٔریعہٕ معین تہٕ مقرر کوٚر۔ دُنیا چھُ بے تقوی ہُنٛد شکار گوٚمُت، ییٚمہِ کہِ وجہ سۭتۍ امامتس تہِ چھِ یِوان وٕنکیٚنس مثلاً پریشٲنی کرنہٕ۔ امامت یُس دُنیاہُک بہتریٖن نظام چھُ، سۄ امامت ییٚمہِ کہِ نظام کہِ وجہ سۭتۍ سورُے کائنات کامیاب تہٕ کامران چھُ، سُہ نظام امامت تہِ چھُ وٕنکیٚنس تار تار یِوان کرنہٕ۔ وٕچھِو، کوتاہ چھُ امام محتاط روٗزِتھ یتھ دُنیاہس منٛز۔ کانٛہہ دُنیاہُک فرد ما ونہِ پگاہ کہِ امامس چھِ دِوان دعوت، مگر امام چھُنہٕ یِوان برونٛٹھ کُن کتھ باتھ کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ اکثر جوان چھِ گژھان شکار غلط فہمی ہٕنٛدۍ، شاید چھُ ایران کھوژان، امہِ وجہ سۭتۍ سُہ گفت و شنید یژھان کرُن۔ تۄہہِ چھُو، تِمن جوانن چھِ یہِ غلط فہمی۔ پر امامتس گوٚو نہٕ خوف۔ امام موسیٰ بن جعفر اوس قید با مشقتس منٛز۔ تتھ درمیان تہِ آو تِمن کینٛہہ وننہٕ۔ تِم ٲسۍ ونان واپس یِہوٚے کہِ امامت ونہِ نہٕ اپُز بیٲنی کِہیٖنۍ۔ یِہوٚے وجہ اوس امام موسیٰ بن جعفر آو بے دردی سان بغدادس منٛز شہید کرنہٕ۔ وٕنکیٚنس تہِ چھُ اکثر جوان گژھان تذبذبٕکۍ شکار۔ تِم چھِ ونان ایران یا رہبر معظم چھُ کران گفت و شنید، کیٛاہ ایران ما چھُ کھوژان؟ ایران چھُنہٕ کھوژان کینٛہہ، نہ چھُ امام کھوژان، تِکیٛازِ امام چھُ ونان تٔمۍ سٕے یُس بے خوف آسہِ تمام دُنیہکیو خوفو نِشہِ، تمام دُنیہکیو ڈراونیو چیٖزو نِش یُس بے خوف چھُ آسان، سُہ چھُ آسان وقتُک امام۔ وۄنۍ وٕچھِو تۄہہِ، حال حالسٕے منٛز یُس دوٚیِم بیٹھک گٔیہِ جنیواہَس منٛز دۄن فریقن درمیان، امریکہس تہٕ ایرانس درمیان، یتھ منٛز ایرانٕکۍ مُدعا یِمے روٗدۍ ٲخرس پٮ۪ٹھ، ییٚلہِ کہِ زن فریق دوٚیِم امریکہ اوس یِہوٚے ونان کہِ تۄہہِ ہسا چھُو یُس یہِ ایٹمی پروگرام چھُ، یہِ چھُو تۄہہِ رُکاوُن، میزایل چھُ زیٖرو کرُن، میزایل پروگرام، اور یِمن ہُنٛد رینج چھُ کم کرُن۔ یِم آیہِ واریاہ کینٛہہ سوالات کرنہٕ۔ اتھ منٛز ووٚن ساروی کھۄتہٕ مطلبٕچ کتھ امام سٕنٛدِ زبٲنۍ آسہِ ؤنمٕژ وزیر خارجہ جناب عباس عراقچی صٲبن۔ تِمو فرموو یِہوٚے واپس، دوٚپنکھ، أسۍ چھِنہٕ آمٕتۍ کھوژنہٕ کہِ وجہ سۭتۍ، أسۍ چھِنہٕ ڈر گوٚمُت سوار کینٛہہ کہِ امہِ وجہ سۭتۍ چھِ أسۍ تۄہہِ نِش برونٛہہ کُن آمٕتۍ، چوٗنٛکہِ اَسہِ چھُ حجت خداین بحیثیت نُمٲیندٕ بنٲیِتھ، یِتھ پٲٹھۍ مسلم بن عقیل آو نُمٲیندٕ بنٲیِتھ سوزنہٕ، یِتھے پٲٹھۍ چھِ أسۍ نُمٲیندٕ بنٲیِتھ۔ یہِ اَسہِ امام سُنٛد فرمان چھُ، تہِ چھُ اَسہِ۔ تتھ منٛز کوٚر تِمو اَکُے لفظ استعمال، دوٚپکھ، بس یُس تُہۍ ونان چھُو، ییٖتۍ مطالبات چھُو برونٛٹھ کُن انان، أمِس کِس مُقابلس منٛز چھِ أسۍ أکِس چیٖزس مانان، بیٛاکھ چیٖز چھُ ضروٗری مانُن، اور اکھ چیٖز چھُ تُہنٛدِ خوشی باپتھ، مگر تتھ چھِ شرٲیِط۔ سُہ گۄڈٕنیُک چیٖز چھُ یہِ کہِ أسۍ ہسا کرو یورینیمس منٛز یُس افزودگی چھِ چلان، تتھ منٛز کرو أسۍ تھوڑا بہت لِمٹ کم۔ تمیُک لِمٹ کرو أسۍ کم، تِکیازِ تۄہہِ گژھیو تمہِ سۭتۍ دِلس تسکیٖن ہیوٗ۔ مگر یہِ تسکیٖن دِمو نہٕ أسۍ خٲلی کِہیٖنۍ۔ اتھ مُقابلس منٛز گژھن ایرانچہِ تمام پابندی برطرف یِنہِ کرنہٕ۔ اکھ صلوات سوٗزتو بر محمد۔ ایرانس پٮ۪ٹھ یِم پابندی، مٲلی پابندی یا تجارت یۄس امپورٹ ایکسپورٹ چھِ آسان، تتھ پٮ۪ٹھ پابندی، یِمن تمام پابندین کٔرِو برطرف۔ اتھ مُقابلس منٛز کرو أسۍ یورینیمُک یہِ اکھ حصہٕ یُس تُہۍ ونان چھِو، یُس اتھ منٛز کتھ باتھِ منٛز شٲمِل چھُ، اتھ ہسا کرو أسۍ کمی۔ اور دوٚیِم چیٖز چھُ کہِ أسۍ چھُ ووٚنمُت گۄڈے امامن کہِ ایٹم بم چھُ بناوُن حرام، أسۍ ہٮ۪کو نہٕ سُہ زٕہٕنۍ بنٲیِتھ کِہیٖنۍ۔ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ گُفت و شنید گٔیہِ، اتھ گُفت و شنیدس چھِ ونان، بظٲہِر چھُ ونان میڈیا، یہِ ہسا چھُ وُنہِ جٲری، وُنہِ چھُنہٕ اصلٕے گوٚو، جٲری گژھِ گُفتگوٗ روزُن۔ یہِ گُفتگوٗ چھُ فی الحال، یہِ مۄکلیو نہٕ کِہیٖنۍ، اتھ پٮ۪ٹھ چھُ ہورٕ تہِ کتھ باتھ چلان۔ مگر ییٚمہِ ساتہٕ یہِ گُفتگوٗ مۄکلیو، أتھۍ سۭتۍ گٔیہِ امریکہس منٛز کابینہ ہٕنٛز میٖٹِنٛگ، یتھ منٛز تِمو یہِ پاس کوٚر کہِ أسۍ ہسا کرو ایرانس پٮ۪ٹھ حملہٕ۔ ایرانس پٮ۪ٹھ کیٛاہ حملہٕ کرو أسۍ؟ أسۍ ہسا گژھِ، یہِ چھُ ٹرمپ بدکار سٕنٛدۍ الفاظ، ایرانس پٮ۪ٹھ ہسا ییٚمہِ ساتہٕ أسۍ حملہٕ کرو، رہبر ہسا گژھِ یُن مارنہٕ، رہبر گژھِ شہیٖد یُن کرنہٕ۔ یُس صدرِ ایران چھُ، سُہ گژھِ یُن شہیٖد کرنہٕ۔ یا یۄس تہِ وزارت چھِ، سۄ گژھِ سٲرٕے ختم یِنۍ کرنہٕ۔ تیوٗت ہسا گژھِ یُن کرنہٕ یِمن پٮ۪ٹھ حملہٕ، یِہنٛدِ شہادتو پتہٕ گژھِ تیٖتۍ بم یِنۍ برساونہٕ کہِ عوام ہسا گژھِ یُن زبردستی سڑکن پٮ۪ٹھ کرنہٕ، تاکہِ سُہ کرِ تتہِ رجیٖم چینج، یعنی تِہنٛز حکوٗمتُک اصوٗل کرِ چینج۔ امیُک ییٚمہِ ساتہٕ یہِ کتھ وٲژ رہبر معظمس تام، رہبر معظمن فرموو واپس اکُے لفظ، فرموو تِمو واپس، دوٚپنکھ، یِمن یُس ژٕ ونان چھُکھ کہِ سون فوج چھُ طاقتس منٛز، سٲنۍ بحری بیڑٕ چھِ ہاے پاور، یِم ہٮ۪کن کُنہِ تہِ وقتہٕ، اتھ مُقابلس منٛز ہٮ۪کہِ نہٕ کٕہٕنۍ تہِ استقامت کٔرِتھ کِہیٖنۍ۔ یُس ژٕ یہِ ونان چھُکھ کہِ اسہِ منٛز ہا چھُ واریاہ طاقت، أسۍ چھِ پاورفُل، سُپر پاور چھِ أسۍ، مگر کُنہِ ساتہٕ چھُ لۄکُٹ ہتھیارا اکھ تیُتھ آسان، واللہ، رہبر معظم چھِ کران برابر تِمے الفاظ استعمال یِم عبدالمطلبن کٔرۍ خانہ کعبس برونٛٹھ کنہِ الفاظ استعمال۔ بس کُنہِ ساتہٕ ہیٚکہِ یہِ تہِ ثٲبت گٔژھِتھ، یتھ تُہۍ لۄکُٹ ہتھیار چھِو سمجھان، سُہ ہتھیار کرِ تُہنٛدِس پاورس ملیا میٹ۔ تُہُنٛد سورُے پاور گِرایہِ، سُہ کریو تۄہہِ زٔمیٖن those. تُہنٛدٮ۪ن ظٲلِم فوجیَن ہٕنٛزٕ قبرٕ چھِ تیار کٔرِتھ تمام جاین پٮ۪ٹھ، تمام بیسن پٮ۪ٹھ۔ تُہۍ ہسا تُلِو بوٚڑ بارٕ نۄقصان، اور یِم تۄہہِ بحری بٔٹھۍ چھِو أنٛدۍ پٔکۍ تھٲومٕتۍ، مُمکِن چھُ یِم لۄکٕٹۍ ہتھیار کرن تِمن غرقِ دریا، اور دُنیاہہِ خٲطرٕ روزِ اکھ بوٚڑ بارٕ عبرتناک واقعہ أزیُک یہِ جنگ۔ یہِ چھُ رہبر معظم واپس فرمان۔ تِہنٛدِ صحت و سلامتی خٲطرٕ بآواز بلند اکھ صلوات۔ فی الحال یہِ کتھ وٲژ، مطلب، کُنہِ حدس پٮ۪ٹھ تہِ چھنہٕ کِہیٖنۍ، تہٕ بہرحال جٲری تہِ چھےٚ یہِ کتھ باتھ۔ دوٚیِم مسئلہٕ یُس تۄہہِ برونٛٹھ کنہِ چھُ از عرض کرُن، سُہ چھُ یہِ کہِ یُس وٕنکیٚنس یتھ کشمیٖرس منٛز ڈرگس چھِ زیادٕ عام، مثلاً تۄہہِ وٕچھِو، یَوَے وٕچھِو تۄہہِ، شاید اوس 2 دۄہ برونٛہہ یا بلکہِ یہِ چھُ اکھ ہفتہٕ برونٛہہ گوٚمُت معاملہٕ، ایس ایس پی گاندربلن چھُ روٚٹمُت ٲٹھ یا نو نفر چھِ تِمو گرفتار کٔرمٕتۍ، یتھ منٛز ڈاکٹر تہِ چھُ اکھ، ہریانُک شاید، غالباً ہریانُک ڈاکٹر۔ تٔمۍ ڈاکٹرن چھِ، یِمو نوو چھُ لُکن، مطلب، فونس پٮ۪ٹھ یِتھ پٲٹھۍ تُہۍ کران سُہ میسیج کران، OTP دِوان یا یِتھ سمگلنگ یِمو کٔرمٕژ، یِمن نِش چھُ آمُت ضبط کرنہٕ۔ اکھ نِوٕز چھِ یہِ کہِ 209 کرور رۄپین ہٕنٛز، کِنہٕ حظ؟ 209 کرور رۄپین ہٕنٛز رقم۔ بیٛاکھ نِوٕز چھِ 400 کرور رۄپیہِ ہسا چھِ یِمن نِش آمٕتۍ وصوٗل کرنہٕ۔ امہِ موٗجوٗب چھِ اسہِ شاباش دِنۍ ایس ایس پی گاندربلس۔ ایس ایس پی گاندربل یُس، ییٚمۍ سُنٛد ناو خلیل پوسوال چھُ، کِنہٕ حظ؟ خلیل پوسوال، ییٚمۍ یہِ بٔڑ بارٕ کامیٲبی کٔر۔ یِہوٚے گژھِ حکوٗمت آسٕنۍ۔ اگر واقعاً یِتھَے پٲٹھۍ کرن حکوٗمت، پتہٕ کُس تہِ کرِ حکوٗمت، تتھ حکوٗمتس سۭتۍ گژھِ نہٕ کٲنٛسہِ اختلاف۔ اگر مُلکس منٛز سمگلر گژھن نہٕ پٲدٕ، چرسی گژھن نہٕ پٲدٕ، بدکار گژھن نہٕ پٲدٕ، یِمن پٮ۪ٹھ لگہِ قدغن۔ یہِ چھُ ساروی کھۄتہٕ بہتریٖن۔ امہِ خٲطرٕ چھِ أسۍ شاباش دِوان أمِس ایس ایس پی صٲبس، ییٚمۍ یُس بہتریٖن کٲم انجام دِژ اور أمۍ کوٚڑ اکھ بوٚڑ بارٕ سکینڈل نوٚن، تاکہِ باقٕے لوٗکھ تہِ روزن، تمام جوان روزن امہِ نِش ہوشیار یِمن معاملاتن سۭتۍ۔ کانٛہہ ما انہِ کٲنٛسہِ پننِس دوسس منٛز۔ وٕنکیٚنس چھُ میٖڈیہٕکۍ ذٔریعہٕ تہِ انسانس اکاؤنٹ چھِ یِوان خٲلی کرنہٕ، تِم طریٖقہٕ چھِ تِتھ پٲٹھۍ چھِ ہائی جیک یِوان کرنہٕ، ہیکر چھِ وٕنکیٚنس موٗجوٗد، تِمن نِش روزن سٲری جوان خبردار اور حکوٗمت تہِ روزِ پنٕنۍ مُسلسلہ کوٗشِش کران تاکہِ مُلکس منٛز گژھِ نہٕ بد امنی پٲدٕ کِہیٖنۍ۔ یہِ چھُ دوٚیِم یُس حالات حاضرُک اکھ اہم نُقطہٕ اوس، یُس جوانن تام واتناوُن اوس، تِکیازِ جوان روزن اتھ بارس منٛز خبردار۔ بیٛاکھ اکھ اِلیٖگل پراسیس چھُ گوٚمُت، یُس غالباً بٹشاہ چوک چھُ گوٚمُت۔ بٹشاہ چوکس منٛز چھُ نئی بستی ناوُک اکھ جاے، ییٚتہِ أکۍ جوانن چھِ کٔرمٕژ کوٗشِش، سُہ چھُ گرِ چھُ تٔمِس ڈرمن منٛز آب آسان، بیٚیہِ چھُس ٹیوب ویل منٛز کڑان آب۔ تٔمۍ ٹیوب ویل کِس آبس چھُ کران کٲم، تتھ چھُ سُہ بران براہ راست، سُہ آسہِ صاف پانے، سُہ چھُ بران براہ راست بوتلن۔ تمہِ پتہٕ چھُ تتھ فیک لیبل لگاوان، رجسٹریشن چھنہٕ اتھ پلانٹس، یہِ چھُنہٕ پلانٹے گۄڈٕ، اتھ کیٛاہ رجسٹریشن آسہِ؟ یہِ چھُ کٕنان یہِ آب اصل پٲٹھۍ، یِتھ پٲٹھۍ باقٕے آب چھِ یِوان بازرس منٛز کٕننہٕ۔ یہِ أمۍ سٕنٛز یہِ اِلیٖگل پراسیس تہِ کٔر سٹاپ پُلیٖسن اور یہِ کوٚرُکھ گرفتار۔ تہٕ أمِس نِش یُس اَمہِ آیہِ کانٛہہ میٹیٖریل جمع اوس، یہِ کوٚرُکھ أمِس سورُے ضبط۔ اَمہِ خٲطرٕ چھِ اکھ بٔڑ بار مُبارک بٲدی حکوٗمتس تہِ تہٕ بیٚیہِ سٲنِس عوامس تہِ، تِکیازِ اگر یِژھ کامہِ سٲنِس یتھ قومس منٛز گژھن، لوٗکھ یِن بچاونہٕ، تیٚلہِ چھُ یِتھِس حکوٗمتس أسۍ مُبارک باد امہِ وِزِ پیش کران۔ تہٕ وٕنکٮ۪ن کِس یتھ حالاتِ حاضرس منٛز ٲسۍ یِمے زٕ ترٛےٚ پوینٹ تۄہہِ برونٛٹھ کنہِ ضروٗری، یِم ٲسۍ عرض کرٕنۍ تُہنٛدِس خدمتس منٛز، تِکیازِ دوٚیِم خطبہٕ چھُ سون آسان حالاتِ حاضرس پٮ۪ٹھ مشتمل۔ اور ٲخری عرض چھُم کرُن یہِ، مولانا نذیر صٲب، یِم خدیجۃ الکبریٰ گۄنڈسی بٹ حض، گۄنڈسی بٹس منٛز چلاوان، تِم ٲسۍ صُبحٲے فون کران مےٚ، تِم ٲسۍ ونان، تِمو چھُ اکھ بہتریٖن کٲم یہِ انجام دِژمٕژ۔ تِمو چھِ یِم کیلنڈر حض چھٲپۍمٕتۍ حض۔ حالانکہ مےٚ چھُ تِمو اکھ سوٗزمُت گرے حض، تہٕ مگر مےٚ وُچھ یہِ کیلنڈر واریاہ اصل۔ مثلاً کُنہِ ساتہٕ چھُ نمبر 7 چھُ یتھ منٛز دِتھ، نمبر 2 چھُ یتھ منٛز نمازِ خٲطرٕ ٹایم ٹیبل دِتھ، تۄہہِ چھو نہٕ باقین جاین گژھنٕچ ضروٗرت کِہیٖنۍ۔ اکُے چیٖز یتھ چھِ ونان، مثلاً یتھ أسۍ ونان 4 in 1، 3 in 1، 2 in 1 چھُنہٕ آسان، یہِ چھُ تقریباً 4 in 1۔ یتھ منٛز چھُ اوقات الصلوٰۃ تہِ، اور یِم تۄہہِ ڈیٹ چھِو وٕچھِنۍ تِم تہِ چھِ اتھ منٛز، اور امہِ علاوٕ چھِ اتھ منٛز تِم تاریخ یِمن مطلب شہادت چھِ آسان یا ولادت چھِ آسان، سۄ چھِ بآسٲنی بغیر کُنہِ پریشٲنی یتھ منٛز یِمو کٔرمٕژ، یتھ منٛز چھٲپمٕژ۔ اور خصوٗصیت سان اکھ چھُ أسۍ کران کٲم، أسۍ ہٮ۪مو یہِ اخبار، اسہِ کٔرۍ پنٕنۍ واریاہ چیٖز گٔے اسہِ آسان، مگر اکھ بوٚڑ بار چیٖز یُس اسہِ کوٚر، یُس اسہِ کٲشِر پٲٹھۍ یتھ أسۍ خداے تعالیٰ مطلب مدد کرِ یا خداے تعالیٰ دِیہِ بہتریٖن جزا، سُہ چھُ یہِ کہِ یہِ مولوی صٲب چھُ اکھ اہم کٲم کران۔ یہِ چھُ دختران سانٮ۪ن ملت چٮ۪ن کورٮ۪ن تعلیٖم فراہم کران۔ تمہِ خٲطرٕ اگر أسۍ أمِس یہِ 50، 100س کُنہِ یِمن جاین کیلنڈر آسن نہٕ یِم وٲتمٕتۍ، تِم جوان ہٮ۪ن یتھ وۄنۍ مُلۍ۔ نیٚبرٕ کنہِ چھُ شاید امیُک کٕنن وول موجود یُس نذیر صٲبن پننہِ طرفہٕ چھُ سوٗزمُت۔ لہذا بہٕ چھُسو ونان پننہِ طرفہٕ بحیثیت اکھ ذمہ دار امام جمعہ کہِ ییٚمِچ خریدٲری کٔرِو زیادٕ، یہِ چھُ واریاہ زیادٕ فٲیدٕ مند، سۭتۍ سۭتۍ چھُ تُہنٛدِ ٲخرت خٲطرٕ زیادٕ فٲیدٕ مند۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له.